السلام عليكم ورحمة الله وبركاته. تُہۍ چھِو وٕچھان حظ سٲنۍ یوٗٹیوٗب چَنَل نِو اٮ۪پٕل وٮ۪رایٹیٖز. یہِ چھِ سون فیس بُک پیج خورشیٖد احمد. یہِ چھِ یہِ سایٹ حظ, یہِ گژھِ آز کَمپٕلیٖٹ. سوگُنٛڈ شہباد بالا ویری ناگ, گرٛوور چھِ جاوید احمد بَٹھسو. یہِ چھُ یہِ علاقہٕ 3450 فٹ چھِ یَتھ سی لٮ۪وَل, سی لٮ۪ولہِ ہیوٚر ہایٹ, آرچِڈ ہایٹ حظ 3450. یَتھ باغَس چھِ گٔے ویرایٹی زَڈ وَن, بیٚیہِ گوٚژھ پالنیشَن ترٛووُس برابر فُل پالنیشَن گرٛیٖنی سِمِتھ, بیٚیہِ ترٛٲے أسۍ کینٛہہ گالا پٕلانٛٹ تہِ نٔرسِمو تہٕ ٹی رٮ۪کٕس حظ, کیٛازِ ہایٹ تہِ چھِ اَتھ واریاہ اَصٕل حظ. وٕچھو حظ کۄس سیٖنری چھِ یَتھ علاقَس یَپٲرۍ. 3450 فُٹ چھِ یَتھ ہایٹ اٮ۪لِویشَن. چھِ یَپٲرۍ یَتھ بالَس شیٖن تہِ موٗجوٗد, وٕچھو حظ شیٖن چھُ نزدیٖک, ہورٕ چھِ ہُپٲرۍ تہِ نزدیٖک شیٖن حظ. تُہۍ چھِو وٕچھان سٲنۍ یوٗٹیوٗب چَنَل نِو اٮ۪پٕل وٮ۪رایٹیٖز. کٔرِو شِیَر, لایِک, سَبَسکرٛایب. یِمَن سۭتۍ اَمہِ برونٛٹھ ڈِل چھَس ترٛٲیِتھ, یِہِنٛدِ وَننہٕ مُطابِق اوس نہٕ یَتھ کھَسان نَومبرَس تانۍ تہِ کَلَر کِہیٖنۍ حظ. وۄنۍ گٔے زَڈ وَن ویرایٹی, اٮ۪لِویشَن تہِ چھِ واریاہ اَصٕل. اَسَلامُ علیکُم. وعلیکُم السَلام. الحمدُاللہ شُکُر, تُہۍ چھِوا ٹھیٖک؟ ٹی رٮ۪کٕس چھُ أتۍمٕے تَتھ دارِ تَلٕے, مگر تِم چھِ اَتھ بۄہرِ تَل. پٕلانٛٹ گرٛافٹِنٛگ کَمہِ آسہِ کٔرِتھ زَڈ وَن اٮ۪پٕل وٮ۪رایٹی. کُلۍ تہِ چھِ یِمو واریاہ صاف, یورٕ چھِنہٕ بٮ۪مٲرۍ وٮ۪مٲرۍ تَمہِ آیہِ کھَسان کینٛہہ. ہایٹ تہِ چھِ اَصٕل, موسم تہِ چھُ واریاہ اَصٕل یَتھ علاقَس آسان. تُہۍ چھِو وٕچھان سٲنۍ یوٗٹیوٗب چَنَل نِو اٮ۪پٕل وٮ۪رایٹیٖز. سون گرٛافٹِنٛگ ٹیٖم لٔگِتھ وٕنۍکٮ۪ن گرٛافٹِنٛگ کَران. آز گژھِ سَم سایٹ کَمپٕلیٖٹ 7 مارٕچ شام تام اِنشاء اللہ. مےٚ چھُنہٕ یِمَن یورٕ دَوا تَمہِ آیہِ ضوٚرَتھ دِوان چارٕج کَرُن کینٛہہ حظ. أسۍ کَرو وِزِ وِزِ ویٖڈیو یِمَن ہُنٛد شِیَر ییٚمہِ ساتہٕ یہِ نیرِ پَگاہ. تُہۍ چھِو وٕچھان سٲنۍ یوٗٹیوٗب چَنَل نِو اٮ۪پٕل وٮ۪رایٹیٖز. کٔرِو شِیَر, لایِک, سَبَسکرٛایب. باقٕے شُکریہ.